ہاے میانہِ خۄدایا، کیٛاہ کرو، سمجھی چھُنہٕ یِوان، شیٖن تہِ ووٚتھ یَتھ، مگر سمجھ چھُنہٕ یِوان کیٛاہ کرو، نہ چھُ پونٛسہٕ دِوان کانٛہہ نہ کینٛہہ، یِم قرض دار چھِ پٮ۪وان صُبحٲے صُبحٲے وٲتِتھ فونن پٮ۪ٹھ فون پونٛسہٕ دِ۔ سمجھ چھُنہٕ یِوان کیٛاہ کرو۔ السلام علیکم، ٹھیٖک پٲٹھۍ چھِو حظ؟ آ، اَصٕل پٲٹھۍ، تُہۍ چھِوا ٹھیٖکٕے؟ بِہِو۔ اہن حظ، ٹھیٖک۔ بِہِو، بِہِو۔ بِہِو حظ، بِہِو، بِہِو۔ کیٛاہ سا گرٕ چھا بیٚیہِ آسانٕے؟ اہن حظ، اَصٕل پٲٹھۍ، تُہۍ چھِو حظ ٹھیٖک بیٚیہِ؟ شُکُر رۄبَس کُن لَگَس، شُکُر رۄبَس کُن۔ وۄنۍ ژھیٚنۍ مےٚ بوٗٹھ زٕ ژور تہِ، وۄنۍ دِ ژٕ شرافتہٕ سان تِم پونٛسہٕ نا، نَتہٕ گژھِ پَتہٕ تھوڑا جٔٹھۍ گژھِ پَتہٕ، پَتہٕ گژھِ ہاتا پایی تھوڑا نَتہٕ۔ کیٛاہ وَنَے یار میٛانہِ، وٕچھ، ییٚتہِ چھُنہٕ کانٛہہ میٛٲنۍ کَتھ سَمجھان۔ کیٛازِ؟ بغٲر ژےٚ۔ ژےٚ ووٚنُے مےٚ وٕنِس تام ٹَر واریاہ کینٛہہ، وۄنۍ وَنَے نہٕ ٹَر کینٛہہ۔ بہٕ وَنَے حقیٖقت، بہٕ دارَے ژےٚ پونٛسہٕ، یہِ چھُ حقیٖقت۔ مگر یہِ چھَنہٕ کٕہٕنی یِژٕے رَژھ میٛانہِ بایا کینٛہہ۔ تیٚلہِ کۭژاہ بٔڑ چھِ؟ بوز کَتھ۔ ییٚتہِ چھِ مےٚ پٔتۍ کِنۍ، ژےٚ چھے مِثال کَتھ، یِتھ کٲٹھۍ بہٕ دارَے ژےٚ پونٛسہٕ، مےٚ دارِ بیٛاکھ پونٛسہٕ، یِتھ کٲٹھۍ رسوٗل چھان دارِ مےٚ۔ اچھا۔ رسوٗل چھانَس دارِ اکرم چھان۔ اچھا۔ اکرم چھانَس دارِ سُہ گَرٕ وول، ییٚمِس اَسہِ مکان دیُت بنٲوِتھ۔ سُہ مٔہنیوٗ نا؟ وٕچھ، بہٕ ما ہٮ۪کہٕ کٔرِتھ کینٛہہ، ییٚلہِ سُہ مٔہنیوٗ اکرم چھانَس دِ پونٛسہٕ، سُہ دِ رسوٗل چھانَس، رسوٗل چھان دِ مےٚ، اَدٕ نیرَن مےٚ نِش برونٛٹھ کُن۔ گوٚو۔ مےٚ چھِنہٕ، مےٚ ما چھِ گَرِ ما ہٮ۪کہٕ بہٕ دِتھ؟ وٕچھ، مےٚ چھُ وٕنکٮ۪ن رۄپیَس 4 لَچھ، 5 لَچھ گَرِ، ہٮ۪کَے ما دِتھ؟ کیٛازِ؟ بہٕ چھُس دَپان، مِثال اگر آسہِ مےٚ، مےٚ نہ چھُنہٕ۔ اچھا، ٹھیٖک۔ ژٕ چھُکھ مٔہنیوٗ کِنہٕ ژٕ چھُکھ چھان؟ ژٕ وَن مےٚ گۄڈٕ یہِ کَتھ۔ بہٕ حظ چھان دٔژِل، میٹھ۔ بوز کَتھ۔ ژےٚ ووٚنُے مےٚ وٕنِس تام واریاہ ٹَر۔ ژےٚ ووٚنُے نہ مےٚ، وۄنۍ نہ ووٚنُے نہٕ مےٚ ٹَر۔ وۄنۍ ووٚن مےٚ پوٚز۔ وۄنۍ ووٚن ژےٚ پوٚز، بہٕ کِتھ پٲٹھۍ مانہٕ؟ ژٕ کِتھ پٲٹھۍ مانکھ؟ بہٕ کَرٕ کٲم۔ بہٕ اَنہٕ اَپارِ کانٛہہ یوٗنی ہم۔ ژٕ پھاٹناو تَتھ کُن کَلہٕ پانَس۔ چون کَلہٕ؟ پَنُن، پَنُن۔ پَنُن کیٛازِ پھاٹناو؟ بہٕ ترٛاوَے شرط، ژےٚ آسی وۄزُل خوٗن۔ وۄزُل خوٗن۔ اگر وۄزُل درٛاو خوٗن، ژےٚ چھُے مانُن، اَہن سا، یہِ چھُ پوٚز وَنان۔ اگر کرٛہُن درٛاو، تیٚلہِ چھُ اَپُز۔ پٔزۍ پٲٹھۍ حق، اَتہِ تَرِ نہٕ کِہیٖنۍ، مےٚ باسان بہتر چھُ ژَلُن۔ ژٕ دِ کَر کٲم۔ شرافتہٕ سان پونٛسہٕ کِنہٕ وۄنۍ گژھِ ہاتا پایی۔ نہ، مےٚ وٕچھ، بوز۔ تَلا عرفانا او، تَلا اَتہِ تارَکھ چایَس زٕ کَپ، وَل جلدی۔ ہے، بہٕ نہ چَمَے چاے، ژےٚ پٮ۪ٹھ نہ چھُ مےٚ بھروسہٕ وَروسہٕ کینٛہہ، ژٕ خبر کیٛاہ رَلایَکھ تَتھ پٮ۪ٹھ۔ تھاو، تھاو، یہِ نہ چیٚیی، یہِ حظ چھُ بِچور شریٖفٕے پَتہٕ۔ وَن حظ۔ پونٛسہٕ دِکھا ژٕ کِنہٕ نہٕ؟ مےٚ دوٚپ، بہٕ دِمٕے نہٕ۔ بہٕ چھُس دَپان، سیٚزرَن کَڑ ژٕ پونٛسہٕ چَندٕ نٮ۪بر، نَتہٕ گژھِ وۄنۍ ییٚتہِ جٔٹھۍ۔ ہو، ژٕ کَس کَران لیکھ؟ ہے، مےٚ نا کٔڑٕے لیکھ۔ لیکھ کیٛازِ کٔڑٕتھ؟ ہے، مےٚ نا سا کٔڑ نہٕ لیکھ۔ تَلہ ہمسایا، تُہۍ ؤلِو یوٗرۍ، یہِ کِتھ کٲٹھۍ کَران مےٚ لیکھ ییٚتہِ أنٛدرٕ کَنہِ یہِ؟ معٲفی دِ سا، مےٚ نا سا کٔڑ لیکھ، مےٚ نا سا کٔڑ لیکھ۔ لیکھ کیٛازِ کٔڑٕتھ ژٕ؟ ژٕ وَن مےٚ گۄڈٕ تہِ۔ مےٚ نا کٔڑٕے لیکھ۔ یَپٲرۍ مےٚ نہ ٹَکَے زنٛگہٕ ییٚتی۔ اگر مےٚ دُبارٕ فون کوٚرُتھ، یہِ تھوٚو مےٚ ؤنِتھ، ییٚمہِ کیٖلہِ سۭتۍ تھاوَے بہٕ ڈٮ۪کَس پٮ۪ٹھ لیٖکھِتھ۔ اگر مےٚ دُبارٕ فون کوٚرُتھ، یا گَرٕ اَکھ وُگراے، زنٛگہٕ ٹَکَے۔ وۄنۍ زَن کوٚر مےٚ فون، ژٕ کِتھ پٲٹھۍ ٹَکَکھ مےٚ زنٛگہٕ؟ تو توٗرۍ یِمَے تَتی ٹَکَے۔ ہے، بہٕ ہا درٛاس ہو۔ نیر گژھ دفعہ۔ بہٕ ہا درٛاس۔ نیر۔ ہاے میٛانہِ خۄدایا، کیٛاہ کَرٕ؟ دیُتُم بِچٲرِس أتھۍ أمِس ناو، دوٚپمَس، لیکھ ژٕ یَتھ کٔڑِتھ، کیٛاہ کَرٕ؟ پونٛسہٕ چھُنہٕ کُنی اَندِ یِوان، پانہ پَکھ دِ اُکنُے چکرا، اگر درٛاکھ کُن۔ وَتھ۔ خبر أتۍ آسہِ ہے شبیر احمد۔ انکل، کوٚت گژھکھ؟ بہٕ ہا گژھٕ یورٕ، یہِ چھا أتھۍ شبیر احمد؟ یہِ آسہِ أنٛدرٕ کَنٕے۔ اچھا، تُل وَل بہٕ دِمہٕ نظر۔ السلام علیکم۔ وعلیکم السلام۔ شبیر احمد کوٚت درٛاے؟ اَسہِ اوس تاونَس کُنُے نہٕ لَگہِ ہا، بہٕ درٛایَس یُکنُے نٮ۪بر کُن، مےٚ دوٚپ دِمو چکرا۔ ژےٚ کیٛاہ جہل چھُے؟ نا لَگیو جہل۔ مےٚ باسان، ییٚتہِ چھُ اوسمُت کُس تام، تُہۍ چھِو شاید ہتھا پایی گٔمٕژ نا؟ نا لَگیو۔ کیٛاہ وَنَے، آیاو سُہ کٔرِم لال۔ اَدٕ؟ تو کیٛاہ وَنَے، تٔمۍ اوسُے لیکھ کٔڑِتھ۔ او، کیٛازِ چھُکھ وَنان ما آسہِ حقیٖقت وَنَے، لیکھ کٔڑٕن نہٕ کینٛہہ۔ وٕچھ تا، مےٚ ٲس پَے۔ تاونَس ییٚلہِ بہٕ پھسان چھُس، ژےٚ چھے پَیی، بہٕ چھُس کران کوٗشِش پان مۄکلاوٕنۍ۔ گوٚو تی کَرَکھ ژٕ وٕنکٮ۪س نا؟ نا، ییٚلہِ وٕچھ، بوز کَتھ چاچا، ژےٚ چھے پانَس پَے۔ مِثال، مےٚ چھِ کٔرمٕژ ژےٚ سۭتۍ گۄڈٕ کٲم۔ آ، ژٕ اوسُکھ مےٚ گۄڈٕ مٲنِو، مےٚ چھِ پَے۔ بوز کَتھ، ییٚلہِ نہٕ ژےٚ پونٛسہٕ آسی نہٕ، ژٕ کَتہِ اَنہِ ہَکھ مےٚ؟ آ۔ تِتھَے کٔنۍ آز چھِنہٕ مےٚ پونٛسہٕ، مےٚ چھِنہٕ تَرنٕے اورٕ پونٛسہٕ، بہٕ کَتہِ اَنہٕ؟ نا، وۄنۍ ژھٕن بَلاے سٲرسٕے۔ یا بٕڈٕ سُنٛد کر انصاف، مےٚ ژور اکھ کتھ وَنَے چاچا، نظر دِ بہٕ خۄدا ووٚنمُے پوٚز۔ کیٛاہ؟ چایہِ کپ بناوناو بہٕ گرم۔ نا لگیا، بہٕ نَے چٮ۪وٕے، مےٚ وۄنۍ چے۔ بتہٕ پھوٚلا کھٮ۪مو۔ ہے نا۔ کۄکُر مارٕ بہٕ۔ کۄکُر ہا؟ آ، اگر ژٕ وَنکھ کَٹھٕے مارٕ۔ کَٹھ ہا؟ بے فضوٗل خرچن خٲطرٕ چھِ ژےٚ واریاہ پونٛسہٕ۔ ژٕ کر کٲم نا، یہِ تہِ ژٕ کَٹھ اَنکھ، تہِ دِ مےٚ پننی پونٛسہٕ واپس، بہٕ وۄتھٕ بہٕ یِمہٕ۔ مےٚ نا چھُ اَننُے۔ تیٚلہِ کیٛاہ؟ یپٲرۍ چھُ ہمساین گامس منٛز واریاہ کَٹھ، مےٚ دوٚپ أکِس دِمو۔ نہ، پَتہٕ چھُ پٔزۍ پٲٹھۍ ژٕ چھُکھ ژوٗر۔ ژٕ نہ وَکھ کِہیٖنۍ۔ وۄنۍ دِ مےٚ پَنٕنۍ پونٛسہٕ، بہٕ نیرٕ۔ چاچا، بخۄدا ووٚن مےٚ پوٚز۔ کیٛاہ؟ مےٚ ناو پَتہٕ تَرنٕے پونٛسہٕ، بہٕ کَتہِ اَنہٕ؟ مَتھ تٔرۍ تٔنی بہٕ داغ، بہٕ چھُسے تَتھ ذِمہٕ وار۔ تو کَتھ تہِ بوز۔ کیٛاہ؟ یہِ چھُنہ یہِ ہُہ بیٛاکھ شیٚبرٕ دُکاندار۔ اچھا۔ یہِ وَنو ییٚمِس غنیُن نیٚچوٗ۔ تہٕ کیٛاہ وَنَے لَگیا، لوٚگ سیا بَلاے۔ تٔمِس تہِ ہا دار رۄپیَس 500۔ 500 دارِ ہا سا۔ اورٕ نہ پونٛسَے تَران، سُہ کیٛاہ اوسُم راتھ کران فون۔ بہٕ نہ مانَے، مےٚ دِ وٕنکٮ۪س پونٛسہٕ، بہٕ نیرٕ نہٕ نٮ۪برٕے۔ اگر ژٕ خبر کیٛاہ تہِ کَرَکھ، مےٚ کیٛاہ ڈٲلۍ نہٕ کَلہٕ، بہٕ نیرٕ نہٕ نٮ۪بر وٕنکٮ۪س۔ نیرکھٕے نہٕ نٮ۪بر۔ بہٕ اَنَے پنچایت یوٚتُے، بہٕ دَپَکھ، ؤلِو سا، یہِ چھُنہٕ مےٚ پونٛسَے دِوان۔ تَلہ ہمسایہ، تُہۍ ؤلِو یور، یہِ کیٛاہ بِہِتھ مےٚ صُبحن پٮ۪ٹھ ییٚتٮ۪ن، یہِ کران مےٚ لٮ۪کہٕ ییٚتہِ۔ ژےٚ کَس کٔر ماجہِ لٮ۪کھ کَرِ؟ مےٚ کَتہِ کٔرٕے ماجہِ لٮ۪کھ؟ ژٕ منٛدچھَنٕے، ژٕ کَس کَران ماجہِ لٮ۪کھ؟ ماجہِ لٮ۪کھ کَس کٔر ژےٚ؟ بہٕ نہ یِمٕے دُبارٕ یور پونٛسہٕ منٛگنہِ، بہٕ نہ یِمٕے، بہٕ نہ یِمٕے یور۔ ہاے میانہِ خۄدایا، معٲفی دیٖزِ، وۄنۍ کیٛاہ، اَتہِ اَپور چھُنہٕ چارَے کانٛہہ، معٲفی دیٖزِ، پونٛسہٕ یُتھُے بَنن، بہٕ دِمہٕ یِمَن پونٛسہٕ۔